کٲشِر کِتاب پٲنٛژمہِ جمٲژ باپتھ۔ آز چھِ أسۍ پیج نمبر 69س نِش وٲتمٕتۍ۔ ہیرتھ مُتعلِق ٲسۍ یِم کَتھٕ سبق۔ شُرۍ کیٛاہ ٲسۍ وٕچھان؟ یہِ چھُ آز سوال۔ اَتھ کیٛاہ لیکھِ جواب؟ شُرۍ ٲسۍ ٹی وی وٕچھان۔ پٔرِو سٲری۔ شُرۍ ٲسۍ۔ شُرۍ ٲسۍ ٹی وی وٕچھان۔ جوتی کر ٲس گرٕ ناوٕے کٔرمٕژ؟ جوتی ٲس پَچھِ برٛونٛہہ۔ پَچھ برٛونٛہہ۔ پَچھ گرٕ ناوٕے کٔرمٕژ، گرٕچ صفٲیی کٔرمٕژ۔ ویٖر جی کیٛازِ اوس نہٕ کمرٕ منٛز نیرُن مانان؟ ویٖر جی اوس نہٕ کمرٕ منٛز نیرُن، تِکیٛازِ سُہ اوس وٕچھان چھوٹا بھیم پروگرام۔ چھوٹا بھیم۔ شُرٮ۪ن کوتاہ کوتاہ ہیرَس خرٕچ دِتُکھ؟ شُرٮ۪ن دِتُکھ 50 50 ہیرَس خرٕچ۔ ویٖر جِیَس کُس سیُن چھُ زیادٕ پسنٛد؟ شاباش، تۄہہِ چھِو یِم سٲری سوال تَگان۔ وۄنۍ چھِ لیکھٕنۍ، چھِنہ؟ لیکھنہٕ خٲطرٕ چھِ کَرٕنۍ حرف أتی۔ مثال کے طور پر، اَسہِ چھُ وٕچھان ٹی وی۔ شُرۍ کیٛاہ ٲسۍ وٕچھان؟ اَتھ چھُ گۄڈٕنِچ لاینہِ منٛز لیکھِتھ یہِ کیٛاہ؟ شُرۍ ٲسۍ ٹی وی وٕچھان۔ گۄڈٕنِچ لاینہِ منٛز چھُ ٹی وی وٕچھان۔ چھا ٹھیٖک؟ یِتھَے پٲٹھۍ چھِ کَڑٕنۍ سٲری حرف پانَے۔ یِم چھِ پَتہٕ لیکھٕنۍ جواب، چھا ٹھیٖک؟ یَس جواب ٹھیٖک آسہِ، تَس میلہِ صُبحَس گُڈ انعام۔ صُبحَس کَرٕ بہٕ یِم پانٛژھ جواب چَک۔ کیٛاہ کَرو؟ نوٹ بُکَس پٮ۪ٹھ لیکھو، ہیرَتھ چھِ کٲشرٮ۪ن پنڈتَن ہُنٛد اَہَم بوٚڑ دۄہ۔ تِم چھِ رٲژ منٛز بھگوان شِو جی سٕنٛز پوٗزا کران۔ گَرَس چھِ صفٲیی کران۔ گاگرِ منٛز چھِ آب تہٕ ڈوٗنۍ تھاوان ڈولَس منٛز۔ یِمَے ڈوٗنۍ چھِ بٲگراوان۔ یِمَن ڈوٗنٮ۪ن چھِ ہیرَس ڈوٗنۍ وَنان۔ شُرٮ۪ن چھِ ہیرَس خرٕچ دِوان۔ اَتھ بٔڑِس تہوارَس پٮ۪ٹھ چھِ سٲری پنڈِت جان جان سِنۍ رَنان۔